ریگو روزٕ رمضان درُن، چھُے نجات، رحمت بیٚیہِ مغفرت۔ ریگو روزٕ رمضان درُن، چھُے نجات، رحمت بیٚیہِ مغفرت۔ ہاے گوٚو حج، طوافہٕ کعبس کرُن، دمہٕ دمہٕ کرِہس پونپرٕنۍ گتھ۔ ہاے گوٚو حج، طوافہٕ کعبس کرُن، دمہٕ دمہٕ کرہس پونپرٕنۍ گتھ۔ یتھ کلامس اندر چھُ شیخ العالم رحمۃ اللہ علیہ فرماوان، ریہُک مطلب چھُ روزٕ رمضانٕکۍ تھاوٕنۍ، یعنی اے مسلمانو، اگرے تُہۍ ماہِ مبارکٕکۍ روزٕ ایمان تہٕ احتساب سان تھٲوِو، تیٚلہِ دیٖوٕ تۄہہِ رب العالمین جہنم کہِ نارٕ نِش نجات، بیٚیہِ تھاوِ پننِس رحمت کِس سایس منٛز، تہٕ بیٚیہِ بخچِو تۄہہِ سٲری پٔتِم گۄناہ۔ ہایُک مطلب گوٚو حج کرُن، کعبہ شریفُک طواف کرُن۔ حج بیت اللہ چھُ فرض عبادت۔ اگرے تۄہہِ استطاعت، اگرے تۄہہِ یٲری چھِ رب العالمینن کٔرمٕژ، تیٚلہِ چھُو تۄہہِ یہِ فرض ادا ضروٗری کرُن، کعبہ شریفُک طواف امہِ کیفیت سان کرُن، یِتھ پٲٹھۍ اکھ پونپُر چھُ شمعس أنٛدۍ أنٛدۍ گتھ کران۔ اس کلام میں شیخ العالم رحمۃ اللہ علیہ فرماتے ہیں، رے کا مطلب روزہ رمضان رکھنے کے ہیں، یعنی اے مسلمانوں، اگر آپ ماہ مبارک کے روزے ایمان اور احتساب کے ساتھ رکھو گے تو تمہیں اللہ جہنم کی آگ سے بھی نجات دے گا، اپنے رحمت کے سائے میں بھی رکھے گا اور تمہارے تمام گناہوں کی مغفرت بھی کرے گا۔ ہاے کا مطلب حج کے ہیں، طواف کعبہ شریف کرنے کے ہیں۔ حج بیت اللہ فرض عبادت ہے۔ اگر تمہیں اللہ نے استطاعت دی ہے تو یہ فرض ادا کرنا اور کعبہ شریف کا طواف اس کیفیت سے کرنا جس کیفیت سے ایک پروانہ شمع کا طواف کرتا ہے۔ روزٕ نماز طے کر سا، یہِ دے کر بندس ووٚنو۔ روزٕ نماز طے کر سا، یہِ دے کر بندس ووٚنو۔ یوٚت جنت گژھی کرے کر سا، چھے محنت توٚتھ کِژھ تھوٚنو۔ یوٚت جنت گژھی کرے کر سا، چھے محنت توٚتھ کِژھ تھوٚنو۔ نُندٮ۪ن سۭتۍ کھۄے کر سا، بندٕ روے کر قبلس کُنو۔ نُندٮ۪ن سۭتۍ کھۄے کر سا، بندٕ روے کر قبلس کُنو۔ یتھ کلامس اندر چھُ شیخ العالم رحمۃ اللہ علیہ فرماوان، روزٕ تہٕ نماز ٲسۍزیو پابندگی سان ادا کران۔ یہِ کر اوس رب العالمینن فرمومُت؟ مگر اسہِ خامن چھُ یہِ حکم بار بار مٔشِتھ گژھان۔ اللہ رب العزت چھُ یہِ تہِ فرماوان کہِ اگرے تۄہہِ جنت گژھِوٕ، تیٚلہِ ٲسِو نیک کامہِ کران، کرے ٲسِو کران۔ یِم نیک کامہِ آسن تُہنٛدِ خٲطرٕ، تُہنٛدِ ٲخرت کہِ خٲطرٕ واریاہ اصل سرمایہِ۔ اللہ رب العزت چھُ یہِ تہِ فرماوان کہِ اے میانیو بندو، صالحینن سۭتۍ، اولیاہن سۭتۍ کٔرِو محبت، یِہنٛدِ صحبتس منٛز بِہِو، قبلہٕ کٔرِو پنُن سیوٚد۔ یعنی اگرے تۄہہِ صالحینن ہُنٛد محبت اختیار کوٚروٕ نہٕ کینٛہہ، یِہنٛدِ صحبتس منٛز بیٖٹھوٕ نہٕ کینٛہہ، تیٚلہِ رٲووٕ تۄہہِ صراط المستقیم۔ اس کلام میں شیخ العالم رحمۃ اللہ علیہ فرماتے ہیں، روزے اور نماز پابندگی کے ساتھ ادا کرتے رہنا، یہ رب العزت نے اپنے بندوں کو کب کا فرمایا تھا اور ہم بار بار اس حکم کو بھول جاتے ہیں۔ اللہ رب العزت یہ بھی فرماتے ہیں کہ اگر تمہیں جنت چاہیے تو نیک کام کرتے رہو، اور یہ نیک کام کرنا تمہاری آخرت کے لیے بہت بڑا سرمایہ ہے۔ اللہ رب العزت یہ بھی فرماتے ہیں کہ اے میرے بندے، صالحین کی محبت اختیار کرو اور ان کی محبت میں بیٹھا کرو اور ان کی صحبت میں بیٹھا کرو اور اپنا منہ قبلے کی طرف پھیر دو۔ یعنی اگر تم صالحین کی محبت کو اختیار نہیں کرو گے، ان کی صحبت میں نہیں بیٹھا کرو گے، تو سمجھ لو کہ تم صراط المستقیم سے بھٹک گئے۔ کھٮ۪تھ نہٕ سیو کرییوم صیامس، وُچھتہٕ خامس مےٚ پتھ ژلو۔ کھٮ۪تھ نہٕ سیو کرییوم صیامس، وُچھتہٕ خامس مےٚ پتھ ژلو۔ بانگ بوٗزُم صُبحس تہٕ شامس، سۄے بوٗزِتھ پوٚکُس ہُلو۔ بانگ بوٗزٕم صُبحس تہٕ شامس، سۄے بوٗزِتھ پوٚکُس حلول۔ یتھ کلامس اندر چھُ شیخ العالم رحمتہ اللہ علیہ فرماوان، رمضان کِس یتھ رٮ۪تس منٛز کھٮ۪ن چٮ۪ن دۄہس ترٲوِتھ کریو مےٚ پنُن نفس پننِس قابوس منٛز، یہِ بنایو مےٚ سِو۔ تمہِ پتہٕ تہِ یِتھ پٲٹھۍ ماہِ مبارکہس منٛز، یتھ رمضان کِس رٮ۪تس منٛز عبادت کرنُک، تلاوت کرنُک تہٕ شبِ بیدٲری کرنُک حق اوس، تِتھ پٲٹھۍ کوٚر نہٕ مےٚ کینٛہہ۔ یوٚت تامتھ ماہِ مبارک مےٚ خامس نِش دوٗر لوٚگ گژھنہِ۔ امہِ پتہٕ چھِ فرماوان، پرٛٮ۪تھ دۄہہ، پرٛٮ۪تھ صُبحن تہٕ پرٛٮ۪تھ شامن اوسُس بہٕ بانگ بوزان۔ تمہِ پتہٕ تہِ اوسُس نہٕ بہٕ تتھ آلوس لبیک ؤنِتھ پانٛژن وقتن باجماعت نماز پران کینٛہہ۔ یعنی بہٕ روٗدُس حجہِ وتہِ پٮ۪ٹھ پکان۔ وۄنۍ کیٛاہ گژھِ مےٚ پچھتاونہٕ سۭتۍ؟ ماہِ مبارک تہِ گوٚو وۄنۍ اسہِ نِش جُدا۔ شیخ العالم اس کلام میں فرماتے ہیں کہ رمضان کے اس مقدس مہینے میں دن میں کھانا پینا چھوڑ کر میں نے اپنے نفس کو اپنے قابو میں کر لیا تھا، پھر بھی جس طرح سے مجھے اس ماہ مبارک میں عبادت، تلاوت اور شب بیداری کرنے کا حق تھا، اس طرح سے میں کر نہیں پایا۔ یہاں تک کہ ماہ رمضان مجھ خام سے، مجھ بیوقوف سے دور ہونے لگا۔ ہر صبح کو، ہر شام کو میں نے اذان سنی، پھر بھی میں نے اس کے بلاوے پہ لبیک کہہ کر پنجگانہ نماز جماعت کے ساتھ ادا نہیں کی اور میں کجروی پر قائم رہا۔ اب پچھتاوے سے کیا ہوگا جب ماہ مبارک ہی گزر گیا؟ دیٖنہٕ کٮ۪ن کارن دۄہ دٮ۪ن برتو، کلمہٕ کُنزِ علمُک گنج مُژراو۔ دیٖنہٕ کٮ۪ن کارن دۄہ دٮ۪ن برتو، کلمہٕ کُنزِ علمُک گنج مُژراو۔ نماز، روزٕ، حج، زکوٰۃ سرتو، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ نماز، روزٕ، حج، زکوٰۃ سرتو، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ کلامس اندر چھُ شیخ العالم رحمتہ اللہ علیہ فرماوان، مسلمانو، دیٖن و دُنیاہس منٛز اگرے تُہۍ کامیٲبی یژھان چھِو، تیٚلہِ پزِوٕ تۄہہِ دۄہ رات دیٖنِ اسلامٕچ خدمت کرٕنۍ، یعنی دیٖنِ اسلام چہِ سربُلندی خٲطرٕ، امہِ کہِ پھٔہلاونہٕ خٲطرٕ جدوجہد کرٕنۍ، کوٗشش کرٕنۍ، بیٚیہِ کلمہ شہادتس پٮ۪ٹھ پوٗرٕ یقیٖن، کٲمِل یقیٖن تھاوُن۔ تیٚلہِ کھُلن تُہنٛدِ خٲطرٕ علمہٕ کٮ۪ن خزانن ہٕنٛدۍ دروازٕ۔ نماز، روزٕ، حج، زکوٰۃ چھِ فرض عبادات، یِم روٗزِو تُہۍ ادا کران، کیازِ کہِ یِتھ پٲٹھۍ زٔمیٖنس منٛز محنت کرن وٲلی چھِ پھلٕچ اُمید ہٮ۪کان تھٲوِتھ، یِتھے پٲٹھۍ یُس دیٖنس منٛز محنت کرِ، پگاہ مِلہِ قیامتس منٛز تٔمۍ سٕے جنت۔ اس کلام میں شیخ العالم رحمۃ اللہ علیہ فرماتے ہیں، مسلمانوں، دین و دنیا میں کامیابی حاصل کرنے کے لیے تمہیں چاہیے کہ تم دن رات دین اسلام کی خدمت میں لگ جاؤ، یعنی دین اسلام کی سربلندی اور اس کو پھیلانے کی جدوجہد میں لگ جاؤ اور کلمہ شہادت پر کامل یقین رکھو گے تو تمہارے لیے علم کے خزانوں کے دروازے کھل جائیں گے۔ نماز، روزہ، حج اور زکوٰۃ فرض عبادات ہیں، انہیں ادا کرتے رہو، کیونکہ جیسے کھیتوں میں محنت کرنے والا ہی کل پھل کی امید رکھے گا، اسی طرح جو یہاں دین اسلام میں محنت کرے گا، وہی کل قیامت میں جنت پائے گا۔ توش بنٛدٕ نٮ۪مازِ بیٚیہِ رمضانس، تی کٲلۍ لگیو پانس سۭتۍ۔ توش بنٛدٕ نٮ۪مازِ بیٚیہِ رمضانس، تی کٲلۍ لگیو پانس سۭتۍ۔ کن تھاو آین حضرتِ قرآنس، شۄنٛگ تہٕ ویٖر یوٚت واژے کٲتۍ۔ کن تھاو آین حضرتِ قرآنس، شۄنٛگ تہٕ ویٖر یوٚت واژے کٲتۍ۔ رٲچھ کر پننِس دیٖن و ایٖمانس، نتہٕ تُلنے شیطانس سۭتۍ۔ رٲچھ کر پننِس دیٖن و ایٖمانس، نتہٕ تُلنے شیطانس سۭتۍ۔ شیخ العالم رحمۃ اللہ علیہ فرماوان، ہے رۄبہٕ سٕنٛدیو بندو، نٮ۪مازِ تہٕ ماہِ مُبارکچن روزن ہُنٛد کٔرِو بے صبری سان انتظار۔ ییٚلہِ تۄہہِ یِم مِلن، تیٚلہِ محبتہٕ تہٕ خلوص سان کٔرِو یِمن پٮ۪ٹھ عمل، کیازِ کہِ یِمے چھِ تِم عمل یِم تۄہہِ ٲخرتس منٛز واریاہ بکار یِن۔ یتھ فٲنی دُنیاہس منٛز یِتھ پزِوٕ تۄہہِ قرآنِ مُقدس آیات بوزٕنۍ تہٕ تِمن پٮ۪ٹھ غور و فکر کرُن، تاکہِ تُہُنٛد دُنیا تہٕ ٲخرت بنہِ جان۔ نتہٕ یتھ دُنیاہس منٛز کۭتیاہ بہادُر، کۭتیاہ بادشاہ تہٕ کۭتیاہ دولت وٲلۍ آے، مگر تِہُنٛد نام و نِشان تہِ چھُنہٕ کُنے۔ پنُن دیٖن و ایٖمان رٔچھِو دُنہِچو لالچو تہٕ امہِ کہِ مٕکریر نِش۔ اگرے تۄہہِ تھوڑا سا غفلت کٔروٕ، تیٚلہِ تُلنو آخرتس منٛز شیطانس سۭتۍ۔ اس کلام میں شیخ العالم رحمۃ اللہ علیہ فرماتے ہیں، اے اللہ کے بندے، نمازوں اور ماہ مبارک کے روزوں کا بے صبری کے ساتھ انتظار کر، اور جب وہ تمہیں ملیں تو محبت اور خلوص سے ان پر عمل کرتا رہ، کیونکہ یہی وہ عمل ہے جو آخرت میں تمہیں بہت کام آئے گا۔ اس فانی دنیا میں آ کر تمہیں چاہیے کہ تم قرآن مقدس کی آیات مبارکہ کو سن کر ان پر غور و فکر کرو، تاکہ تمہاری دنیا اور آخرت سنور جائے، ورنہ اس دنیا میں لاتعداد بہادر بادشاہ اور صاحب دولت آئے، لیکن آج ان کا نام و نشان تک باقی نہیں رہا۔ اپنے دین و ایمان کو اس دنیا کی لالچ اور غلاظتوں سے محفوظ رکھ۔ ذرا سی غفلت کرو گے تو آخرت میں تجھے شیطان کے ساتھ اٹھایا جائے گا۔